بہٕ چھَس گورمیٚنٛٹ گٔرلٕز ہاے سکوٗل پٮ۪ٹھ، مےٚ چھُ ناو راسیا بِلال، بہٕ چھَس پَران نایِنتھٕ کلاسَس. مےٚ آیے دٮ۪ماغَس منٛز اَکھ خیال کہِ بہٕ بَناو اَکھ چیٖز یُس نہٕ سٲنِس کَلچَرَس منٛز وٕنکٮ۪ن چھُ گژھان اِستعمال کینٛہہ. سُہ چیٖز چھُ یہِ زَن کہِ تَتھ چھِ وَنان کھرٛاو، یُس زَن اَسہِ شِنَس تہٕ رُدَس منٛز چھِ پَکنَس منٛز اِستعمال کَران، اَمہِ سۭتۍ چھُنہٕ اَسہِ دَب ہٮ۪کان لٔگِتھ کینٛہہ. یہِ چھِ اَسہِ واریاہ ماحولیاتی، یہِ چھِ اَسہِ ماحول دوس. شُکریہ.